سورُے مطلب نِش چھی پانس۔ ہٮ۪س کُنہ چھی واتان، صاحب دِلو یی سر کوٚرہے وار پنُن پان۔ صاحب دِل ٲسۍ یِمے اولیاء اللہ۔ کرو غٲبت۔ پرو درودِ حضور، ییٚتٮ۪تھ ژھٕنو لیٚکھ کٔڑِتھ۔ پرو درودِ حضور، ہُتٮ۪تھ کرو غلط۔ دوٚپُن، سُہ چھُنہٕ وٕچھان قیٖلس قالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ذِکرِ حق ییٚلہِ پرکھ زٮ۪و دِ تالس، ادھا رازٕ ہٲنز یی زالس۔ وٕنکٮ۪ن اگر کانٛہہ وَنہِ، یا حیات النبی، یا رسول اللہ صلی اللہ علیہ وسلم، یورٕ کُن چھُ بیٛاکھ وَنان، دَپان، ہے، ژٕ کیٛاہ یہِ وَنان؟ سٲنۍ جوان گٔے نا تباہ، بہم چھُ، اَسہِ کٔرۍ تہِ پننیو اَتھو۔ منٛز مٲدانس نِندٕر یِنہٕ پیٚیی، ڈوٚمب ہٮ۪تھا ژَلی شال۔ یہِ نا یَتھ دُنہِکِس مٲدانس منٛز نِندٕر پیٚیی، غفلتس منٛز گژھکھ۔ نہ، نہ، نہ۔ ژٕ بوز میٲنۍ کتھ، ژٕ ہا روزکھ پتہٕ مے تٔتی نِش، ییٚتٮ۪تھ بہٕ چھُس تٔتی آسان۔ وَنان دَپان، شہر چھی بیٖروٗن، ڈیڈِ چھَس طرفس۔ بیٖروٗن گوٚو سایڈس۔ ڈیڈِ چھَس طرفس۔ وَن سا ڈیڈِ کٔژ چھِ جمع؟